اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، آج یُس تۄہہِ آز سبق أسۍ پرناوو، تہٕ اَمیُک عنوان چھُ انصاف۔ گۄڈٕنٮ۪تھ وٕچھو أسۍ، بہٕ پَرٕ یہِ، بہٕ وَنہٕ تۄہہِ اَمیُک معنی پَتہٕ۔ اَمہِ پٮ۪ٹھ کَنۍ چھِ اَسہِ گۄڈٕ لفظ دِتھ: ریاکٲری، نخوت، تکبر، ذلت، باز پُرس۔ یَتھ منٛز چھُ لیکھان یہِ: 1400 سال پہلے عرب کی سرزمین جہالت کے اندھیرے میں ڈوبی ہوئی تھی۔ 14 ؤری برونٛٹھ عربٕچ سرزمیٖن ہسا ٲس، یُس زَن جہالت ٲس، اَن پڑھگی ٲس تَتہِ، تِم ٲسۍ لوٗکھ ناخواندٕ ٲسۍ، تِم ٲسۍ نہٕ پَران کینٛہہ۔ تہٕ تِہُنٛد، تِم کِتھۍ لوٗکھ ٲسۍ، تِم ٲسۍ اَن پَڑھ، تِم ٲسۍ اَتھ اَنہِ گٔٹِس منٛز ہٮ۪نہٕ آمٕتۍ، ڈُبیمٕتۍ اَتھ جہالتہٕ کِس اَنہِ گٔٹِس منٛز۔ ہر طرف عیاشی اور بے حیائی کا دور دورہ تھا۔ پرٛٮ۪تھ طرفہٕ ٲسۍ لوٗکھ بے حیا گٔمٕتۍ، یُس زَن عیٲشی ٲس، بے حیٲیی ٲس، بے شرمی ٲس، یہِ ٲس فی اَندٕ اَمہِ کُے اوس چلان، یِہوٚے اوس پَکان۔ لُکھ ٲسۍ أتھۍ منٛز مُلوث گٔمٕتۍ۔ اکثر لوگ ان پڑھ اور جاہل تھے۔ لُکھ ٲسۍ اکثر اَن پَڑھ، ذرا ذرا سی بات پر ایک دوسرے کے ساتھ جھگڑ پڑتے تھے۔ معموٗلی کانٛہہ کَتھ ٲس گژھان تہٕ اَکھ أکِس سۭتۍ ٲسۍ تِم لڑایہِ جھگڑٕ کران۔ انتقام کا جذبہ عام تھا۔ اگر معموٗلی کٲنٛسہِ سۭتۍ گژھِ ہے کینٛہہ تہٕ یکدم اوس وۄتھان لڑٲے کرنہِ تہٕ أمِس اوس روزان ؤری وادن یاد، بہٕ ہٮ۪مہٕ أمِس انتقام۔ اکثر جھگڑے نسل در نسل چلتے رہتے تھے۔ یہِ لڑٲے ٲس پتہٕ برونٛٹھ پکان۔ یِہِنٛدۍ شُرۍ تہِ ٲسۍ زٮ۪وان، تِمن شُرٮ۪ن تہِ ٲس یہِ لڑٲے روزان۔ جھوٹ، فریب اور ریاکاری عام تھی۔ اپُز، دھوکہ دہی، ہاو باو، یہِ اوس عام۔ لڑکیوں کو زندہ دفن کیا جاتا تھا۔ ییٖژ ٲس جہالت، ییٖژ ٲس اَن پڑھگی، کورِ ٲسۍ نہٕ یَژھان زِندٕ تھاوٕنۍ کینٛہہ۔ اگر زیٚیہِ ہے کٲنٛسہِ کوٗر، تَس ٲسۍ بِچارِ زِندَے دفن کران۔ امیر لوگ نخوت اور تکبر میں گرفتار تھے۔ أمیٖر لوٗکھ یِم ٲسۍ، یِمن اوس تکبر، یِمن اوس بجرُک، یِم ٲسۍ لۄکٹٮ۪ن استحصال کران۔ ان کے لیے نہ کوئی قانون تھا اور نہ ان سے کسی طرح کی باز پرس ہوتی تھی۔ یِمن نہ اوس کانٛہہ پرٛژھنہٕ سۭتۍ، نہ اوس اِہِنٛدِ خٲطرٕ کانٛہہ قانوٗنٕے۔ جو جی میں آتا تھا کرتے تھے۔ یہِ کینٛژھا تِمن یی ہے، مرضی گژھِ ہے، تہِ ٲسۍ کران۔ غریبوں کو ہر طرح کی ذلت اٹھانا پڑتی تھی۔ غریٖب بِچٲرۍ ٲسۍ، تِم ٲسۍ بِچٲرۍ کمزور، تِمن اوس پرٛٮ۪تھ اَندٕ پرٛٮ۪تھ کانٛہہ ٹھوکر دِوان اور ان پر طرح طرح کے ظلم روا رکھے جاتے تھے۔ تِمن سۭتۍ اوس ظُلم یِوان کرنہٕ۔ عرب کی حالت جب انتہا کو پہنچی تو خدا کی رحمت جوش میں آئی۔ ییٚلہِ یہِ عربٕچ یہِ حالت واریاہ برونٛٹھ پٔچ، یِتھے أتھۍ منٛز گٔے لوٗکھ یِتھ، اللہ تعالیٰ ہَس آو یہِ ہے اِنسانیتُک آر، تٔمۍ سٕنٛز رحمت آیہِ جوشَس منٛز اور اس نے حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم کو نبی بنا کر بھیجا۔ تہٕ ٹوٹھ نبی صلی اللہ علیہ وسلم سوزُن پتہٕ بحیثیتِ پیغمبر اَتھ قومَس منٛز۔ تَوَے چھِ أسۍ وٕچھان، اللہ تعالیٰ ہَن ییٚتہِ زَن پَنٕنۍ انعام ییٖتۍ چھِ اِنسانَس عطا کٔرمٕتۍ، کُنہِ جایہِ چھُس نہٕ ووٚنمُت کینٛہہ، یہِ چھِ میٛٲنۍ مِنت۔ مگر مُسلمان مومنَن چھِ وَنان قرآنَس منٛز، اللہ تعالیٰ سورہ آل عمرانَس منٛز، مُسلمانو، مومنو، یہِ ہسا چھو میٛٲنۍ مِنت کہِ مےٚ سوزمو یُتھ ہیوٗ رسوٗل۔ یہِ چھِ تَوَے، أمۍ رسوٗلَن کیٛاہ کوٚر؟ تاکہ غریٖب، نادار اور بے کس لوگ عزت کی زندگی بسر کر سکے، تاکہ یِم غریٖب لوٗکھ چھِ، یِمن نہٕ بِچارٮ۪ن کانٛہہ پرٛژھان گارا چھِ کینٛہہ، تِم کرن عزتہٕ سان گُزارن تِم زندگی۔ آپ نے یہ تعلیم دی کہ اللہ اور اللہ کے قانون کی نظر میں گورا اور کالا، عجمی اور عربی، امیر اور غریب سب یکساں ہے۔ تہٕ أمۍ نبی پاک صلی اللہ علیہ وسلم دِژ یہِ دُنیاہَس یہِ تعلیٖم، أمۍ ہیٚچھنٲوِتھ ہو یَتھ اِسلامَس منٛز چھَنہٕ بوٚڑ کینٛہہ، لۄکُٹ کینٛہہ، اَتھ منٛز چھَنہٕ کرٛہُن تہٕ سفید کینٛہہ، عربُک روزَن وول تہٕ عجمُک روزَن وول چھُنہٕ کینٛہہ، أمیٖر تہٕ غریٖب چھُنہٕ کینٛہہ، ییٚتہِ ہسا چھِ سٲری ہِہی، کوئی چھوٹا بڑا نہیں، ییٚتہِ چھُنہٕ کانٛہہ لۄکُٹ بوٚڑ کینٛہہ۔ البتہ اپنے عمل سے انسان چھوٹا بڑا ہو سکتا ہے۔ البتہ اگر تُہۍ عمل کانٛہہ کٔرِو، اگر غریٖب کَرِ رٕژ عمل، سُہ ہسا گوٚو بوٚڑ مٲنِو۔ اگر أمیٖر کَرِ لۄکٕٹ، سُہ کَرِ نہٕ رٕژ عملہٕ کینٛہہ، سُہ گوٚو لۄکُٹ۔ حضرت محمد صلی اللہ علیہ وسلم نے عدل اور انصاف کا یکساں قانون رائج کر کے انسانوں کے درمیان اونچ نیچ کے فرق کو یکسر ختم کر دیا۔ تہٕ نبی پاک صلی اللہ علیہ وسلم دِژ یہِ دُنیاہَس یہِ تعلیٖم عدلٕچ تہٕ اِنصافٕچ، تہٕ قانوٗن کوٚرُن ہیُوُے پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ، اَتہِ روٗد نہٕ اونٛچ نیٖچ کینٛہہ، یہِ کوٚرُن ہمیشہِ خٲطرٕ ختم۔ تہٕ آز پَرو أسۍ یُتُے، تہٕ صُبحَس پَرو اِنشاء اللہ تعالیٰ باقٕے۔